یُس مودن وول چھُ موت تہٕ زندگی دِنہٕ وول چھُ حضرت اللہ، اَہن حظ سورُے کٔمۍ سٕنٛدِس اَتھَس کِتھ چھُ؟ ییٚمہِ ساتہٕ موت آسہِ اِنسان ژامُت تَمے ساتہٕ مَرِ، نہ مَرِ تَمہِ برونٛہہ اَکھ سیکَنٛڈ، نہ مَرِ تہِ یا نہ زیٚیہِ تَمہِ برونٛہہ اَکھ سیکَنٛڈ. بہٕ اوسُس عرض کَران کہِ اِنسانَس موج چھِ یِوان کہِ یہِ موت کٔمۍ سٕنٛدِس اَتھَس کیٛاہ چھِ، اگر کُل دِن اَفسہِ زایہِ کَتُن موت، ییٚمہِ ساتہٕ اِنسانَس موت آسہِ یُن تَمے ساتہٕ أسۍ تَمہِ برونٛہہ دَپان اَکھ شخص اوس، اَکھ جوان اَکھ اوس، أمِس آو موتُک فرِشتہٕ، کیٛاہ حظ آوُس موتُک فرِشتہٕ آو، یہِ آو یہِ جوان ماجہِ نِش، یہِ ووٚن ماجہِ دوٚپمَس مےٚ آو موتُک فرِشتہٕ، بہٕ کیٛاہ کَرٕ، کیٛاہ بہٕ کیٛاہ کَرٕ، یہِ ووٚتھ، أمۍ دوٚپ ماجہِ دوٚپمَس بہٕ کَرٕ کٲم، بہٕ گژھٕ جنٛگلَس اَنٛدَر، کوٚت گژھِ جنٛگلَس اَنٛدَر گژھِ، یہِ گوٚو اور ووت جنٛگلَس اَنٛدَر، اَتہِ گوٚو بَچہِ اَنٛدَر ژٕ کیٛاہ کوٚر بَچہِ اَنٛدَر کوٚر ژٕ أمۍ تھوٚو اَتھ بَچہِ پاو اَتہِ درٛاو سٔرٕف، یہِ حظ درٛاو بَچے پَتہٕ درٛاو سٔرٕف، اَمہِ پَتہٕ وٕچھُن اَتہِ آو نیٚبرٕ کَنۍ چھُ سٕہہ ترٛاوان، کیٛاہ چھِ ترٛاوان سٕہہ، أتی کوٚرُن توٚب، وٕچھ ہے میٛانہِ خۄدایہِ ییٚتٮ۪ن تہِ ژٕ ییٚمہِ ساتہٕ ژےٚ موت ٲسی لیوٚکھمُت برابر چھِ تَمے ساتہٕ موت، اور تہِ آسَس موت، اگر کانٛہہ اِنسان وَنہِ بہٕ تھاو پانَس أتی شِستر گٔنڈِتھ، کیٛاہ تھاو شِشتَرُک کَمرٕ بَنان پَتہٕ یِم أتھۍ منٛز، اور تہِ یِس موتُک فِرِستہٕ، کیٛاہ یِیَس اور تہِ یِس موتُک فِرِستہٕ، لیکِن موت حظ چھُنہٕ کھۄژُن، موت چھِ یہِ چھِ اِنسانَس تَے کہِ یہِ دُنیا، یہِ اِنسان آیا دُنیاہَس اَنٛدَر، أمِس چھِ اَکہِ لَٹہِ اَکہِ دۄہ دُنیا منٛز گژھُن، لیکِن اَمہِ خٲطرٕ کیٛاہ چھِ، اَمہِ خٲطرٕ چھِ أکِس اِنسانَس تیٲری کَرٕنۍ، اگر نہٕ اَسہِ اٮ۪کزام برونٛہہ آسہِ اٮ۪کزامٕچ تیٲری کہِ أسۍ گژھو حظ کامیاب، گژھو أسۍ کِتھ کٔنۍ گژھو کامیاب، ییٚلہِ نہٕ اَسہِ پوٚر کوٚر کِہیٖنۍ یِتھَے پٲٹھۍ چھِ أسۍ آے دُنیاہَس اَنٛدَر، أسۍ کَمہِ خٲطرٕ آے دُنیاہَس اَنٛدَر، اَسہِ چھِ دُنیاہَس اَنٛدَر کَرٕنۍ کہِ اللہ تعالیٰ پانہٕ فرماو وَما خلق تُل جِن وَل اِنسا اِلا لِیَعْبُدُون، مےٚ ہَسا بَنے جِن تہٕ اِنسان کَمہِ خٲطرٕ، عبادت خٲطرٕ، لیکِن اگر نہٕ أسۍ اللہ رَبُ العزت سٕنٛز عبادت کَرو أسۍ گژھو دُنیاہَس اَنٛدَر کامیاب،